ولعنة الله على أعدائهم أجمعين، أما بعد. عباد الله، أوصيكم وبنفسي بتقوى الله وبنفسي بأمركم. بہرحال، گۄڈٕنیُک خطبہٕ یُس تۄہہِ انشاءاللہ بوٗزوٕ، پننِس نفسس اوسُس نصیحت کران، اور تقوی الہی گوٚو یِہوٚے، ییٚلہِ أسۍ رحمتِ خۄدایَس منٛز گژھو شامِل۔ ہاں، گوٚو تِم کامہِ کران، البتہ اکھ زٕ روٗدۍ انشاءاللہ، اگر بیٚیہِ اوس توفیق کرنہٕ خٲطرٕ تِم تکمیٖل۔ تہٕ مگر یِم زن وٕنکیٚس أسۍ وٕچھان چھِ حالاتِ حاضرہ، حالاتِ حاضرہ چھُ وٕنکیٚس، گۄڈٕنیُکُے اوس ولادتِ باسعادت کریمۂ اہلِ بیت حضرت امام رؤوف ثامن الحجج علی ابن الحسین علی ابن موسیٰ الرضا علیہ الصلوۃ والسلام۔ تازٕ چھُ بٔڑ ولی نعمت سون، ییٚمِس الحمدللہ سایہِ أمۍ سُنٛد چھُ، أمۍ سٕنٛدِ خاہرِ گِرامی ہُنٛد سایہِ وٕنکیٚس ولایتس پٮ۪ٹھ، اور خۄدایَن تہِ کوٚر بوٚڑ سبب أمۍ سُنٛدُے خادم، یُس زن وٕنکیٚس بنیو پریزیڈنٹ ایرانس منٛز، ییٚمِس سید ابراہیم رئیسی۔ تہٕ الحمدللہ أسۍ چھِ سٮ۪ٹھاہ شُکر گُزار خۄداے سٕنٛدۍ، یُتھ یعنی خادم امام رضا حضرت زہرا سُنٛد فرزند آو، اور اُمید چھِ سٮ۪ٹھاہ تٔمِس نِش کہِ انشاءاللہ یِم زن مستضعفین جہان چھِ، خصوصاً یِم زن دشمنان اسلام تہٕ نظام جمہوری اسلام چھِ، تِم گٔے مایوس اور انشاءاللہ خدا کرِ تِمن ناامید۔ سۄ چھُ اکھ بوٚڑ نعمت کہِ ایرانس منٛز یُس زن الیکشن گوٚو بڑٕ بہتریٖن، یِتھ پٲٹھۍ زن رہبر معظم تہِ کریو سٮ۪ٹھاہ لُکن تاکیٖد اور لُکھ چھِ لبیک کرنہٕ خٲطرٕ آسان تیار۔ تہٕ سۄ چھِ بٔڑ خوشی یتھ ہفتس منٛز کہِ خادم امام رضا بنیو وارٕ وارٕ پریزیڈنٹ۔ تُہۍ وٕچھِو، یِم امہِ دروازٕکۍ آسن غلام، تِمے چھِ تختن پٮ۪ٹھ شوٗبنس لایق آسان۔ یہِ چھُ تھٲیِتھ آز ایران۔ اور بیٚیہِ چھُ وٕچھان تُہۍ وٕنکیٚس حالاتن منٛز تہٕ یُس زن امریکہ چھُ وٕنکیٚس بظٲہر افغانستان منٛز نیران اور بیٚیہِ طرفہٕ چھُ ترکی گژھان تور وارٕ۔ امریکہ چھُنہٕ نیران، یہِ گژھِ نہٕ غلط فہمی منٛز روزُن کینٛہہ۔ امریکہن ترٛٲو جاے ترکی، اور ترکی کیٛاہ چھُ کران؟ ترکی چھُ وٕنکیٚس توٚتتھ أژِتھ وارٕ وارٕ یژھان سُہ ملبہٕ یُس تٔمۍ ترکی منٛز چھُ جمع کوٚرمُت، سُہ چھُ ترٛاوُن افغانستانس۔ سُہ کُس چھُ؟ داعش یُس بنووُکھ، ٹریننگ سینٹر یِمن بنووُکھ تمام دُنیاہس منٛز۔ یۄس تہِ دہشت گردی چھِ، تِمن چھُ یِوان باضٲبطہٕ ٹریننگ دِنہٕ ترکیس۔ اور سُے ملبہٕ چھُ وۄنۍ جمع گوٚمُت، تَتھ چھُنہٕ کانٛہہ مُلک رٹنہٕ خٲطرٕ تیار۔ وۄنۍ کیٛاہ چھِ یِم کران؟ یِمن چھُ پلاننگ، یِمن چھُ ترٛاوُن سُہ افغانستانس۔ اَتھ کیٛاہ چھُ؟ اَتھ چھُ آسان دُشمن سٕنٛز پلاننگ چھِ آسان 100 ؤری پتھ کُن وٕچھِتھ۔ ژٕ چھُکھ وٕچھان، ییٚلہِ افغانستانس منٛز اگر یہِ ملبہٕ ژاو، پٲکِستان تہِ گِرفتار، ایران تہِ گِرفتار، چاینا تہِ۔ یہِ چھُ بوٚڑ وٕنکیٚس یِہُنٛد اکھ مُصیبت یُس یِم یژھان چھِ، اور انشاءاللہ خدا کرِ یِمن اتھ منٛز ناکام انشاءاللہ۔ ترٛیٚیِم یُس أسۍ وٕچھان چھِ، چھُ کہِ یُس نیٹو حصہٕ چھُ، تِم ٲسۍ یژھان، تِمو کریو واریاہن مُلکن پٮ۪ٹھ پنٕنۍ چڑھٲے، تِم ٲسۍ دپان أسۍ کرو پنُن اثر و رسوخ، یتھ منٛز ایران اوس تِمو تھوٚومُت ٹارگیٹ، یتھ منٛز تِمو ییٚمہِ ساتہٕ أسۍ وٕچھان چھُ افغانستان تہِ اوس تھوٚومُت ٹارگیٹس منٛز تمہِ ساتہٕ، یا برازیل اوس، یِم ہیٚکۍ نہٕ کامیاب گٔژھِتھ کِہیٖنۍ۔ وۄنۍ چھِ یِہٕنٛز پلاننگ یِہے، یُس تہِ یِم ملبہٕ، یہِ ڈسٹ یُس جمع چھُ گوٚمُت، کیازِ یِمن داعشس یُس یِہُنٛد بیول چھُ، یہِ چھُ یِموٕے لوگمُت۔ یِم چھِ یژھان وۄنۍ تِتھ پٲٹھۍ کَرُن، تَوَے نیوٗ یِمو ایئرپورٹ کابلُک پننِس اختیارس منٛز اور پننہِ پونٛسو ذٔریعہٕ چھِ یژھان تَتہِ تَتھ پٮ۪ٹھ تسلط حٲصِل۔ چھُ اکھ بوٚڑ پرابلم۔ ترٛیٚیِم، ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ وٕنکیٚس چاینا، چایناہَس پٮ۪ٹھ آو مُختٔلِف دباو۔ گۄڈٕ اوس اقتصٲدی دباو بڑیو امریکہ، اور یِم ٲسۍ یژھان أمِس کرٛیش کرُن، مگر سُہ گوٚو نہٕ کرٛیش کِہیٖنۍ، بلکہِ سُہ درٛاو تَتہِ تہِ کامیاب۔ وۄنۍ چھُ تٔمِس ہیوٚتمُت نیوٗکلیئر پاور، اور وٕنکیٚس چھُ خبر، ییٚمہِ ساتہٕ اطلاع چھُ یِوان کہِ چاینا چھُ وٕنکیٚس واریاہ کوٗشِش کران، أمۍ تہِ کوٚر عسکری پنُن یُس زن پاور چھُ، سُہ تہِ کوٚرُن وۄنۍ سٹرانگ۔ أمۍ ووٚن اوترٕ پننِس أکِس جوابس منٛز، دندان شِکن جواب دیُت نا، دوٚپُن، ہے، تُہۍ ما چھِو اتھ سۭتۍ کہِ چاینا چھُ شٔنگِتھ، چاینا چھُ بیدار۔ لہذا یِہُنٛد چھُ یہِ بٔڑ بار اکھ کہِ یِم چھِ یژھان چیٖنس مُختٔلِف چیٖز، یُس یہِ کورونا وایرس تہِ چھُ، یہِ اوس اکھ بایولوجیکل اکھ وار۔ پتہٕ پھولیو، اگر وایرس چھُ، یہِ چھُ پھولان، پتہٕ کۭتیاہ گٔے بِچارٕ اتھ منٛز گرفتار، مگر شیطنت چھِ تِمنٕے ہٕنٛز یِم تاریخِ اسلام پٮ۪ٹھ وُنیُک تام روٗدۍ اسلامس خلاف یا مسلمانس یا انسانیتس خلاف جنگ لڑان۔ یہِ چھُ تِہُنٛد۔ اور ساروی کھۄتہٕ بوٚڑ مُصیبت، اتھ پٮ۪ٹھ چھِ أسۍ تسلی عرض کران پانس تہِ، کٲشِر قومس تہِ۔ یِم راتھ تام اسہِ سرکردہ ٲسۍ، یِم دپان ٲسۍ، نسا أسۍ کرو نہٕ، تِمے وٲتۍ۔ وٕچھان چھِو تُہۍ پانے کوٚت وٲتۍ تہٕ تتہِ کیٛاہ نیرِ، یہِ چھُ پتہٕ۔ مگر افسوس چھُ یہِ کہِ یِم اسہِ راتھ تام دعویٰ ٲسۍ کران، شریعت محمدی دعویٰ ٲسۍ کران، یِم دپان ٲسۍ کٲشُر چھُ کٲشرِسٕے، یِم کینٛہہ حربہٕ استعمال کرنہٕ خٲطرٕ چھُ پٮ۪وان ضروٗرت اتھ وقتہٕ کِس یزیدس، وقتہٕ کِس أمِس طاغوتس، أمِس چھُ پٮ۪وان گرِکُے بٲژ ضروٗرت۔ یعنی اگر کُنہِ گرس منٛز کانٛہہ چیٖز آسہِ، ژوٗرس کتہِ چھُ پتہ أمۍ کتہِ تھوو؟ ییٖتِس کالس نہٕ گرِکُے بٲژ ہایس وَتھ، تِتسٕے کالس۔ لہذا چھُ المیہ کہِ وٕنکیٚس تِمے گٔے راتھ، تِمے جے جے سرکار کران، تِمے ٲسۍ راتھ دپان، تِمے ٲسۍ اکھ سیلفی تُلنس منٛز ٲسۍ کران سبق۔ یہِ چھُ مُصیبت۔ اَتہِ اگر منٛدٕ چھِ ہن توتہِ ہن ژوٗرِ ہا بوٚڑ تُلان، وۄنۍ برونٛہہ کُن یِوان فرنٹس۔ کیٛاہ سا بٕے گوٚژھُس أمِس وقتہٕ کِس شُمرس سۭتۍ فوٹو تُلُن؟ یہِ چھُ اکھ بوٚڑ چیٖز۔ کٲشِر قوم گژھِ تیٚلہِ کامیاب، ییٚلہِ یِتھۍ ہی پٔزۍ پٲٹھۍ یہِ چھُ اکھ ملبہٕ ییٚتہِ جمع گژھان۔ یہِ ملبہٕ چھُ عنقریب دفع کرُن۔ اور سُہ کر گژھِ؟ ییٚلہِ أسۍ کھڑا گژھو پننٮ۪ن زنٛگن پٮ۪ٹھ، ایمان کہِ قوت پٮ۪ٹھ، ییٚمہِ ساتہٕ اَسہِ میلہِ پٔزۍ پٲٹھۍ رہنمٲیی امام زمانہ عجل اللہ تعالیٰ فرجہ شریف۔ تیٚلہِ وٕچھِو تُہۍ، پتہٕ لگہِ نہٕ کِہیٖنۍ۔ مگر افسوس چھُ وٕنکیٚس یِم کٔشیٖرِ ہٕنٛدۍ حالات چھِ۔ وۄنۍ وٕچھِو تُہۍ، یُس خادمِ امام رضا، بس یہِ جملہٕ کر عرض، بہٕ کرٕ نماز شروع۔ خادمِ امام رضا اوس راتھ، پوٗرٕ دُنیا اوس ہٮ۪وان تٔمِس پتہٕ انٹرویو۔ اَتہِ ووتُس اکھ جوان، دوٚپُس، آقا، اگر ایرانس مُشکلات کم گژھن، وٕچھِو تُہۍ، بلیک میل کِتھ پٲٹھۍ چھُ یِوان کرنہٕ، اِموشنل بلیک میل۔ اگر ایرانس سختی گژھِ کم، پابندی وۄتھن، یہِ چھُ برونٛہہ کنہِ تمام کینٛہہ چھُ لٔگِتھ۔ اگر پابندی وۄتھِ، ژٕ ہٮ۪کہٕ حض ایران کہِ خٲطرٕ امریکہس سۭتۍ مذاکرات کٔرِتھ؟ دوٚپنکھ، نہ خیر، قطعاً نہٕ۔ کیازِ؟ أمِس چھُ تجربہٕ۔ امریکہ چھُ سُہ اکھ شیطان اکبر، ییٚمِس نِش اُمید اکھ۔ امام خمینی فرماوان، یہِ نا تُہۍ امریکہٕچ دُشمنی کھوٗژِو، تُہۍ کھوٗژِو امریکہٕچ دوستی۔ کیازِ؟ اگر دوستی کٔرِو، زٲنۍزیو أنٛدرٕ کنہِ چھُ کیٛاہ تام ملبہٕ جمع گوٚمُت۔ لہذا تُہۍ چھِو أمۍ کیُتھ جواب دیُت تہٕ سٲنۍ سرکردہ وٲتۍ دوران دوران، مگر اَڑٮ۪ن آسان چپنہِ تہِ ییٚتہِ پیٚمٕژ، أسۍ گژھِ نہٕ پاکہٕ روزٕنۍ۔ مگر پتہٕ وٕچھو تُہۍ نتیٖجہٕ کیٛاہ نیرِ۔ 6 رٮ۪تن، 7 رٮ۪تن تھٲیِکھ یِم اوترٕ تِتھ پٲٹھۍ کٔرِکھ بنٛد، واتان أکِس جانورس نِش چھُ عزت، أمِس یِمن اوس نہٕ سُہ عزت۔ مگر تُہۍ چھِو نا پتہٕ کیٛاہ؟ اَتھ دَپان چھُ دٔرمٕتِس کیٛاہ دَزِ، مگر کۭتیاہ چھُ پتہٕ زالان، پنُن فرق۔ انشاءاللہ خدا کرِ رحم یتھ قومس پٮ۪ٹھ، پروردگار عالم کٔرۍنو دین تہٕ دُنیا آباد۔ پروردگارا شریف جناب زہرا سلام علیہ۔ یہِ تہِ حض چھُ بس دعا کران، بہٕ چھُس سٮ۪ٹھاہ شُکر گُزار۔ البتہ بہٕ چھُس بیٚیہِ تہِ حقیٖر طالبانہ گُزٲرِش کران، یتھ جایہِ چھُ علماء ہٕنٛز کٲم۔ مےٚ طالب علم سٕنٛز کٲم چھَنہٕ کینٛہہ، بہرحال وۄنۍ چھُو تُہۍ برداشت کران، بہٕ چھُس سٮ۪ٹھاہ تَتھ تُہُنٛد شُکر گُزار۔ تہٕ انشاءاللہ یَتھ سٹیجَس پٮ۪ٹھ چھُ سٮ۪ٹھاہ خوشی گژھان، یُس آزاد سٹیج بَنہِ، تیٚلہِ تہِ ہٮ۪کو یِم کَتھٕ ؤنِتھ۔ ییٚلہِ نہٕ بَنہِ، تیٚلہِ چھُ اَمہِ ساتہٕ اِنسان مجبوٗر تی وَننہٕ خٲطرٕ یہِ رِموٹ کنٹرول اورٕ آسہِ پکناوان۔ انشاءاللہ خداین دیُن تۄہہِ عزت، عزت چھُ أتھۍ منٛز۔ ییٚلہِ نہٕ کٲنٛسہِ تل روٗزِو، تیٚلہِ چھُو عزت۔ اگر کٲنٛسہِ ہٕنٛز علم تُجِو، پتہٕ چھُ ذلت۔ لہذا اَسہِ چھُ تُجمٕژ علم ولایتٕچ، امامتٕچ، امام زمان سٕنٛز، تٔمۍ سٕنٛدِس نائب سٕنٛز۔ انشاءاللہ خدا کرِ اَسہِ تِمنٕے مومنیٖنن منٛز محشوٗر۔ پروردگارا، یہِ گام رچھُن از ہر بلا۔ پروردگارا، یہِ مومنیٖن رچھُن از ہر بلا۔ یس یہِ مشکلات چھِ، یہِ چھِ مشکل کشا رسول۔ خدایا، یِمن ؤرین منٛز گٔے سٮ۪ٹھاہ پریشٲنی، مشکلات گٔے خداوندا۔ شفیع حضرت زہرا سلام، یِمن بزرگن، جوانن، خصوصاً سانٮ۪ن ماجن، بیٚنٮ۪ن، کورٮ۪ن ہٕنٛدۍ رنٛگہٕ رنٛگہٕ مشکلات کر آسان۔ پروردگارا، یِمن نہٕ اولاد، تِمن کر اولاد صالح عطا۔ خدایا، یِمن کارِ خٲر جوانن، سانٮ۪ن بچین، سانٮ۪ن بچن، خدایا، اگر مشکلات چھِ، تِم مشکل کرُکھ آسان۔ رہبرن معظم تھاوُن اَسہِ با صحت و با سلامت۔ عمر عزت آبرو کر عطا۔ مراجع کرام، علماء دین، علماء ربانی بالاخص حضرت آیت اللہ سیستانی، سید حسن نصر اللہ، شیخ ابراہیم زکزاکی، شیخ عیسیٰ قاسمی، استاد محترم جواد نقوی، بالخصوص یِم یتھ جمعس منٛز خدمت کران، علماء یا خدمت ٲسۍ کران، پروردگارا، بحق زہرا سلام، یِمن کر طول عمر، عزت و آبرو عطا۔ پروردگارا، شفیع زہرا سلام، یِم جوان، یِم نوجوان، یُس انتظامیہ ییٚتہِ جمعُک چھُ ساز کران، خدایا، یِم دین و دنیا حاجات روا۔ پروردگارا، یِم دنیا دی مومن مومنات، مسلمین مسلمات، اموات حاضرین تہِ کر غریق بر رحمت۔ اموات حاضرین کر غریق بر رحمت۔ بسم الله الرحمن الرحيم. إنا أعطيناك.